حبیٖر۔ ہاں۔ وَل سا۔ آلو پراٹھ چھُ تیار، کر سا ٹیسٹ۔ کیُتھ حظ چھُ بنیومُت؟ واریاہ اَصٕل۔ السلام علیکم۔ حابِل صٲبن دوٚپنم کہِ مےٚ دِ پراٹھ بنٲیِتھ، تِکیازِ تٔمِس چھِ پراٹھ گژھان واریاہ خۄش۔ تہٕ مےٚ سوٗنٛچ کہِ یِم پراٹھ بناوکھ بہٕ خاص، تِکیازِ امہِ برونٛہہ تہِ چھِ مےٚ کینٛہہ پراٹھ تۄہہِ سۭتۍ شیئر کٔرمٕتۍ۔ وۄمید چھِ تۄہہِ یِیوٕ یہِ پسنٛد۔ پٔکِو کرو شروٗع۔ مےٚ آسہٕ یِم ٲلوٕ تھامژٕ سِیِتھ، ٲلوٕ ژور نی مےٚ لۄکچے لۄکچے۔ پریشر کُکرس منٛز دِژ مےٚ یِمن سٹیٖم تہٕ یِمن گٔے برٛس۔ تہٕ امہِ پتہٕ ترٛایہِ مےٚ یِم ٲٹِس منٛز۔ یہِ چھُ کٕنکہٕ اوٹ، زٕ کَولہِ لۄکچے لۄکچے۔ یتھ منٛز ترٛاوٕ بہٕ یہِ مسالہٕ تہِ۔ بہٕ ترٛاوٕ یتھ نوٗنہٕ چمچہٕ اوٚڑ، مرژٕوانٛگن پاوڈر چمچہٕ اوٚڑ، گرم مسالہٕ پاوڈر چمچہٕ اوٚڑ تہٕ بیٚیہِ دانہِ ول بیول اوٚڑ چمچہٕ۔ تہٕ امہِ پتہٕ ترٛاوٕ بہٕ یتھ گٮ۪و چمچہٕ اکھ تہِ اوٗرۍ۔ تہٕ وۄنۍ چھُ اَسہِ یہِ پانہٕ ؤنۍ رلاوُن۔ گۄڈٕنیتھ دِمو أسۍ یِمن ٲلوَن مانٛڈ تہٕ رلاوہوکھ ییٚتھۍ ٲٹِس سۭتی۔ سۭتۍ سۭتۍ رلہِ اتھ یہِ مسالہٕ تہِ اوٗرۍ۔ یتھ لگن 2-4 منٹ تہٕ آرام سان چھُ یہِ رلاوُن۔ یِتھ کٔنۍ مےٚ وُنۍ ووٚن کہِ امہِ برونٛہہ تہِ چھِ مےٚ قٕسمہٕ وٲرۍ پراٹھ تۄہہِ سۭتۍ شیئر کٔرمٕتۍ، تہٕ وۄمید چھِ تۄہہِ یِیوٕ یہِ پراٹھ تہِ پسنٛد۔ تہٕ یتھ رلیو وۄنۍ یہِ، تہٕ ییٚتٮ۪ن ترٛاوٕ بہٕ اتھ یہِ دۄدٕ اوٚڑ کپ۔ گۄڈٕنیتھ ترٛاوہوس أڑ ہن تہٕ دِمہوس مانٛڈ اتھ سۭتی، تہٕ امہِ پتہٕ ترٛاوو أسۍ پتہٕ ٹھٔہرِتھ ٹھٔہرتھٕے تھوڑا تھوڑا دۄد۔ وۄنۍ چھِ اَسہِ یتھ اتھٕ سۭتی مانٛڈ مانٛڈ دِنۍ، یِتھ کٔنۍ أسۍ ژۄچن باپتھ چھِ اوٹ تیار کران، یِتھے کٔنۍ کرو أسۍ یہِ ٲٹۍ تھپ تیار۔ تہٕ تھاوو أسۍ یہِ سایڈس کُن تیار کٔرِتھ تہٕ پرٛارو أسۍ 2-5 منٹ۔ 2-5 منٹ گٔژھتھٕے تھاوو أسۍ یتھ یِم پیڑٕ بنٲیِتھ۔ یتھ بنے اسہِ ستھ پیڑٕ، مطلب اسہِ بنن یتھ لۄکٹی لۄکٹی ستھ پراٹھ۔ تہٕ امہِ پتہٕ نیوٗ مےٚ یہِ چکلا تہٕ بیلنہٕ سۭتۍ پھٔہلاوو أسۍ یہِ تہٕ بناوہوس گول گول ژوٚٹ ہِش۔ تہٕ یہِ بنہِ اکھ پراٹھ۔ تہٕ امہِ پتہٕ تُلو أسۍ یہِ تھوٚد، تھاوو فی الحال أسۍ یہِ پلیٹس منٛز بنٲیِتھ۔ اکہِ اکہِ بناوو أسۍ یِتھ کٔنۍ یِم ستوے پراٹھہٕ تھاوو بنٲیِتھ۔ تہٕ زالو أسۍ وۄنۍ گیس، تہٕ گیسَس پٮ۪ٹھ تھاوٕ بہٕ یہِ ژۄچہِ تٲو۔ ژۄچہِ تایہِ پٮ۪ٹھ تھاوٕ بہٕ گۄڈٕنیتھ یہِ گٮ۪و پیوٗنٛتاہ، یہِ تھوڑا کُمبلہِ۔ تہٕ یِم پراٹھہٕ ژۄچہِ تہِ چھِ یَتھ پلیٹَس منٛز مےٚ تھامژٕ، تہٕ گٮ۪و تہِ کُمبلیو۔ یہِ چمچہٕ کَڑَن بہٕ ییٚمہِ منٛز نٮ۪بر، تہٕ یَتھ منٛز ترٛاوٕ بہٕ یہِ سِلکانُک برٛش، تِکیٛازِ اَمہِ سۭتۍ چھُ پَتہٕ اَتھ پٮ۪ٹھٕ گٮ۪و اَصٕل پٲٹھۍ یِوان مَتھنہٕ۔ تہٕ گۄڈٕنیتھ ترٛاوٕ بہٕ یہِ اَکھ پراٹھ ژوٚٹ تہٕ اَنہون اَکہِ سایڈٕ، تہٕ دِمو أسۍ یَتھ وۄنۍ بیٚیہِ سایڈٕ پھیُر۔ تہٕ اَنہون وارٕ وارٕ، وارٕ وارٕ۔ تَلہٕ چھُ مےٚ گیس تھوٚومُت لوٚتُے، تہٕ لٔتھسٕے پٮ۪ٹھ اَنہون أسۍ یہِ آرام سان یہِ ژوٚٹ۔ تہٕ سۭتۍ سۭتۍ مَتھوس گٮ۪و تہِ۔ گۄڈٕنٮ۪تھ مَتھوس اَکہِ سایڈٕ ییٚمے بُرشہِ سۭتۍ۔ وٕچھِو حظ، اَمہِ سۭتۍ چھُ اَصٕل پٲٹھۍ یِوان یہِ گٮ۪و مَتھنہٕ۔ تہٕ اَمہِ پَتہٕ دِمو أسۍ یَتھ پھیُر تہٕ مَتھوس بیٚیہِ سایڈٕ تہِ یِتھَے کٔنۍ۔ تہٕ گٮ۪و رژھا چھِ ہنا زیادَے پَہم مَتھٕنۍ، تِکیٛازِ ییٚلہِ تہِ أسۍ پراٹھ بَناوو، گٮ۪و چھُ گژھان ہنا زیادَے پَہم استعمال۔ ییٚلہِ تہِ اَسہِ گٮ۪و آسہِ استعمال کَرُن، کوٗشِش گژھِ کَرٕنۍ گَرٕ کُلی گٮ۪و گژھِ آسُن یا صاف گٮ۪و کوٚر استعمال، تِکیٛازِ گٮ۪و چھُ آسان واریاہ طاقتی۔ تہٕ دِمو أسۍ یَتھ سۭتۍ سۭتۍ پھِرَن پھِرَن تہِ، تہٕ پراٹھ چھُ سون گۄڈٕنیُک اَسہِ تیار۔ تہٕ یہِ تُلو أسۍ تھوٚد تہٕ ترٛاوو أسۍ یَتھ پلیٹَس پٮ۪ٹھ یہِ تیار کٔرِتھ۔ وٕچھِو حظ، یِتھَے کٔنۍ بَناوو أسۍ دوٚیِم پراٹھ تہٕ کَرہون یہِ تہِ تیار۔ تہٕ تھاوو أسۍ اَکہِ اَکہِ کٔرِتھ یِم سٲری پراٹھہٕ تیار۔ یَپٲرۍ نیوٗ مےٚ یہِ بانہٕ حابِل صٲبَس خٲطرٕ، اَتھ منٛز ترٛوو مےٚ یہِ زامہٕ دۄد تہٕ بیٚیہِ تھوڑا سا ٹماٹر کیچپ۔ تہٕ یَتھ منٛز ترٛاوو أسۍ زٕ پراٹھ تہٕ کَرو أسۍ حابِل صٲبَس آلو۔ حابیٖل، حابیٖل۔ ہاں۔ وَل سا۔ آلو پراٹھ چھُ تیار، کر سا ٹیسٹ۔ کیُتھ حظ چھُ بنیومُت؟ واریاہ اَصٕل۔ اَصٕل چھا؟ تۄہہِ چھُو آلو پراٹھ گژھان خۄش؟ کوٗتاہ؟ زیادٕ۔ چلو، کھیٚیِو، کٔرِو اٮ۪نجاے۔ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزیُک آلو پراٹھ پسنٛد آمُت۔ تُہۍ تہِ بنٲیزیو، بیٚیہِ ٲسۍزیو وَنان اَسہِ کمنٹ سیکشنس منٛز کیٛاہ چھُو پسنٛد تۄہہِ سانہِ ریسِپیٖز۔ انشاءاللہ سَمکھو بیٚیہِ جلدی، تُہۍ تھٲیزیو پنُن خیال، بِہِو رۄبَس حوالہٕ۔